رۄب دٮ۪د چھِ ماتا سٲنۍ۔ تہٕ مٔلی آیہِ تھے کھیٖر بھوٲنی، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ رۄب دٮ۪د، رۄب دٮ۪د، رۄب دٮ۪د، رۄب دٮ۪د، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ تُلہٕ مٔلی آیہِ تھے کھیٖر بھوٲنی، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ دَے از کرتم مہربان روزتم، دَے از کرتم مہربان روزتم، اَسہِ چھِ اُمید از چٲنۍ۔ رۄب دٮ۪د چھِ ماتا سٲنۍ، اَسہِ چھے اُمید از چٲنۍ۔ رۄب دٮ۪د چھِ ماتا سٲنۍ۔ تُلہٕ مٔلی آیہِ تھے کھیٖر بھوٲنی، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ تُلہٕ مٔلی آیہِ تھے کھیٖر بھوٲنی، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ رۄب دٮ۪د چھِ، رۄب دٮ۪د چھِ، رۄب دٮ۪د، رۄب دٮ۪د چھِ، رۄب دٮ۪د چھِ ماتا سٲنۍ۔ تُلہٕ مٔلی آیہِ تھے کھیٖر بھوٲنی۔ سٮ۪ٹھاہ جان، بِلکُل اوس باسان کہِ أسۍ چھِ تُلمُلِس منٛز وٕنکٮ۪ن کھیٖر بھوٲنی ہٕنٛدِس مندرس منٛز بِہِتھ، تہٕ ایسا ہی بالکل منظر ہوتا ہے اقرا وہاں پہ۔ یِتھَے کٔنۍ چھُ کٲشُر سنگیٖت آسان چلان، یِتھَے کٔنۍ چھِ لیلایہِ آسان چلان۔ خیر، برونٛہہ پکو، تۄہہِ نِش زانو کہِ تۄہہِ فرموو آغازس منٛز کہِ ریڈیو کشمیر، یتھ أسۍ وٕنکٮ۪ن آل انڈیا ریڈیو چھِ ونان، تہٕ تمیُک اوس واریاہ اکھ اہم رول تُہنٛزِ زندگی منٛز۔ امہِ علاوٕ چھِو تُہۍ کلچرل اکیڈمی سۭتۍ تہِ وابستہٕ۔ تتھ متعلق ؤنۍتو اسہِ کہِ کِتھ کٔنۍ چھُ تۄہہِ باسان کہِ تمیُک کیٛاہ رول چھُ أزکٮ۪ن سانٮ۪ن گُلوکارن، فنکارن وۄتہٕ بَو دِنس منٛز؟ کلچر اکیڈمی چھِ اَسہِ واریاہن جاین، یِم پروگرام چھِ آسان۔ ٹھیٖک۔ گُلمرگ کٔرۍ اَسہِ، پہلگام کٔرۍ اَسہِ، مطلب واریاہ واریاہ جاین بُزرگ چھِ، شاعر نٔوۍ نٔوۍ، تِمن جاین چھِ اَسہِ سوزان یِم۔ بِلکُل۔ خاص کر سوزہَس بہٕ کلچر اکیڈمی، مطلب ہندوستانس منٛز تہِ۔ اچھا۔ چِناے گوس بہٕ، تامِل ناڈوٗ۔ ٹھیٖک۔ چِناے، تامِل ناڈوٗ۔ ہر کُنہِ ڈسٹرکٹس منٛز 10 دۄہن اوسُس بہٕ تَتہِ بِہِتھ پروگرام کران کلچر اکیڈمی ذٔریعہٕ۔ اچھا۔ پتہٕ 10 10 منٹ ٲسۍ تَتہِ اَسہِ شامس شامس آسان، شامس دۄہس اوس آسان گرم، ٹھیٖک۔ زبردست۔ اچھا۔ تہٕ پتہٕ ٲسۍ أسۍ شامس نِوان تہِ، ٲسۍ 10 10 منٹ آسان پروگرام۔ واریاہ پارٹی آسہٕ تَتہِ، بانڈ ٲسۍ۔ جی، جی۔ تہٕ اَدٕ کیٛاہ، اَمہِ کہِ دۄیہِ خٲر گۄڈٕ خۄداے سٕنٛدِ، پتہٕ کلچر اکیڈمی۔ بِلکُل، کٲشرِ لُکہٕ موسیقی سۭتۍ چھِ تُہٕنٛز وابستگی تہٕ تۄہہِ تھوٚوُ نہٕ ییٚتہِ وادی تام یہِ محدوٗد کینٛہہ، بلکہِ وادی نٮ۪بر گٔیِو تُہۍ باقین ریاستن منٛز، باقین علاقن منٛز، تہٕ توٚتَتھ واتنووُ تۄہہِ یہِ فن۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ تُہۍ گٮ۪وان چھِو تَتٮ۪تھ، تَتھ سٹیجَس پٮ۪ٹھ، تَمہِ پتہٕ کیُتھ رِیَکشَن روزان لُکَن ہُنٛد؟ تِہُنٛد کیٛاہ فیٖڈبیک آسان تۄہہِ؟ تِم کیٛاہ وَنان تۄہہِ تَمہِ پتہٕ، ییٚمہِ ساتہٕ نہ تِم گٮ۪وُن بوزان چھِ؟ آ، أسۍ چھِ سونٛچان خبر تِمن یِیا تَتہِ سمجھ، تِم چھِ زیادٕ اردوٗ کران تَتہِ۔ مگر اَکہِ دۄہ تُجاو اَسہِ اردوٗ پٲٹھۍ اکھ رَژھ، دوٚپُن، نہ، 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 تُہۍ گٔیِو پَنُن فوک، کٲشِر زبان ہٲیِو تُہۍ پَنٕنۍ۔ پَتہٕ پیوٚو تَتہِ کٲشُر گٮ۪وُن اَسہِ، زبردست۔ بَڑٕ خۄش گژھان۔ ٹھیٖک۔ پَتہٕ تَتہِ آسان تِم اَفسَر وَفسَر، تِم چھِ سَمجھاوان یہِ کیٛاہ چھُ وَنان یِم کیٛاہ زیادٕ۔ اَدٕ کیٛاہ۔ جی۔ اچھا، وہاب کھار صٲبُن سُہ اکھ کلام یُس زن نہ بڑٕ مشہوٗر گوٚو تُہنٛدی زیوِ، تُہنٛدِ آوازِ منٛز، سٮ۪ٹھاہ خوٗبصوٗرت بٲتھ تہٕ واریاہ واریاہ زیادٕ مقبوٗل تہِ گوٚو۔ حقیٖقت۔ چھا مُمکِن کہِ تُہۍ کٔرِو سُہ وٕنکیٚنَس سانٮ۪ن ناظریٖنن ہٕنٛدِ باپتھ سۄ ڈٲلۍ پیش تہٕ أسۍ تہِ بوزہو؟ تُہُنٛد حُکُم آسہِ تہٕ کیٛازِ نہٕ؟ نہ، نہ، حُکُم نہٕ کیٛازِ، أسۍ ہٮ۪کو درخواست کٔرِتھ۔ نہ، أسۍ چھِ اَمے فن کہِ تَمہِ مطلب گٮ۪وو۔ جی، کٔرۍتو تیٚلہِ بسم اللہ۔ حوٗر جنتس مۄلناوان، بیٛایہِ ماران بولیے۔ حوٗر جنتس مۄلناوان، بیٛایہِ ماران بولیے۔ دوٗرِ ہے وٕچھمے، وٕچھمے نوٗر تابان، گرٛایہِ ماران بولیے۔ الف قدس ووت نا یِوان، کتہِ آدم بٲلِیے، کتہِ آدم بٲلِیے۔ جدِ آدم جان شوٗبان، درٛاے ماران بولیے، حوٗر جنتس مۄلناوان، درٛاے ماران بولیے۔ دوٗرِ وٕچھمے نوٗر تابان، درٛاے ماران بولیے۔ نوٗرٕ سۭتۍ آفتاب تابان، دوٗر چھِس ملولیے۔ تاجدارس تاج شوٗبان، درٛاے ماران بولیے۔ تاجدارس تاج شوٗبان، درٛاے ماران بولیے۔ حوٗر جنتس مۄلناوان، درٛاے ماران بولیے۔ عشقہٕ دریا ییٚمۍ کوٚر سرٛان، مُشکہٕ یمبُر زٲلیے۔ کال بوٚمبُرس چون ارمان، درٛاے ماران بولیے۔ حوٗر جنتس مۄلناوان، درٛاے ماران بولیے۔ واہ، سٮ۪ٹھاہ جان۔ مطلب، دِل اوس وَنان، دِل اوس یَژھان یہِ زِ اَمیُک اَکھ اَکھ بنٛد گوٚژھ روزُن ہُران تہٕ أسۍ گژھو روزٕنۍ بوزان۔ بوزان، بِلکُل۔ شُکریہ اَمہِ ڈالہِ ہٕنٛدِ باپتھ۔ جی، تہٕ بیٚیہِ اقرا، ییٖژاہ خوٗبصوٗرت ماشاءاللہ یِہٕنٛز آواز چھِ، تیوٗتاہ خوٗبصوٗرت چھِ یِم بجاوان۔ بِلکُل۔ تہٕ بیٚیہِ چھِ یِمن خوٗبصوٗرتی سان نٔٹِس پٮ۪ٹھ تہِ ساتھ دِوان۔ بیٚیہِ چھِ یِمو پانہٕ یہِ ہیوٚچھمُت تہِ۔ بے شک، تہٕ یہِ چھِ قابلِ تعریٖفٕچ کَتھ۔ تہٕ اَسہِ ؤنۍ تو فیاض صٲب، کانٛہہ تیُتھ شٲعر یُس تۄہہِ دِلس واریاہ قریٖب آسہِ، یِہُنٛد کلام تۄہہِ پانس پرسنلی زیادٕ بوزُن، زیادٕ پرُن پسند آسہِ، بیٚیہِ کانٛہہ تیُتھ بٲتھ یُس تۄہہِ تٔمسٕے شٲعر صٲبُن کانٛہہ زیادٕ پسند آسہِ، یُس تۄہہِ پانس دِلس واریاہ قریٖب آسہِ، سُہ کرہو أسۍ ییٚتٮ۪ن بوزنٕچ درخواست۔ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ، چھُ کم کینٛژھا یِہُنٛدُے دیُت چھُ اَسہِ، اَدٕ چھِ أسۍ برونٛہہ کُن گژھان۔ بے شک۔ ہر کانٛہہ صوٗفی شٲعر، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ؤنِتھ اکھ کم تہٕ بیٛاکھ۔ نہ، نہ، یہِ چھُ پکوُن دٔریاو۔ بے شک۔ یِم چھِ سٲری بہتریٖن۔ البتہ زیادٕ ہنا چھُس بہٕ، یہِ چھُ بٹوٲرۍ صٲبُن اَسہِ، مطلب، مےٚ چھُ فقیٖر تَتہِ۔ ٹھیٖک۔ زیادٕ تر حظ چھُس بہٕ تِہُنٛدُے کلام یژھان پرٛٮ۪تھ جایہِ گٮ۪وُن۔ شمس صٲب چھُ، رحیٖم صٲب چھُ، نعام صٲب چھُ، وہاب صٲب چھُ، وہاب صٲب چھُ، بِلکُل۔ تہٕ صمد میٖر صٲب چھُ۔ اَدٕ کیٛاہ، سٲری چھِ پسنٛد، اَصٕل اَصٕل۔ تیٚلہِ بوزہو بٹوٲرۍ صٲبنٕے کانٛہہ کلامہ، اگر تُہۍ یَتھ مجلِس منٛز پیش کٔرِو۔ یکدم۔ چوٗنٛکہِ کَتھٕ چھِنہ أسۍ دَپان، أسۍ کَرہو آزٕ کَتھ کَمٕے تہٕ بوزہو زیادٕ۔ یکدم۔ کٔرۍتو تیٚلہِ بسم اللہ۔ نٔگرا یِنہی مالیے نگبل پیارے بالیے، نگرا یِنہی مالیے نگبل پیارے بالیے، نگرا گوٚمے پاتالیے نگبل پیارے بالیے، نگرا یِنہی مالیے نگبل پیارے بالیے۔ ینَے پیٖرن بوونم سیٖر، تنَے چھُم مزان بم تلہِ زِ سوزان، سوزان کھے شیٚچھ پالِیے نگبل، پیارے بالِیے نگران، گِنہِ ہِمالیے نگبل، پیارے بالِیے نگران، گوٚمے پاتالیے نگبل، پیارے بالِیے۔ لال پور لٲن سان درٛایس، عرشہِ مقام ژایس۔ شیلان، شیلان، نسیٖن حالیے نگبل، پیارے بالیے شیلان، نسیٖن حالیے نگبل، پیارے بالیے نگران، گِنہِ ہِمالیے نگبل، پیارے بالیے نگران، گوم پاتالیے نگبل، پیارے بالیے۔ سٮ۪ٹھاہ جان، بہتریٖن۔ سٮ۪ٹھاہ خوٗبصوٗرت، واریاہ مَزٕ آو۔ اَسہِ نِش چھُ پروگرامَس منٛز کینٛہہ مۄختصر وقت بچومُت، ییٚمہِ برٛونٛہہ أسۍ کَرو وۄنۍ یہِ مۄختصر وقت تۄہی حوالہٕ، یِم کینٛہہ مِنٹ دِمو أسۍ تۄہی۔ جی۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تہٕ یِم زَن نٔٹِس پٮ۪ٹھ تُہُنٛد ساتھ ٲسۍ دِوان، سُہیل احمد ملا، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تُہۍ روٗدِو برابر اَسہِ سۭتۍ وٕنیُک تام ساتھ دِوان۔ خیر، مگر اجازت نِنہٕ برٛونٛہہ پننٮ۪ن ناظریٖنن تہٕ بیٚیہِ یہِ پروگرام تۄہہِ حوالہٕ کرنہٕ برٛونٛہہ یژھو اکھ مۄختصر سوال تۄہہِ پرٛژھُن۔ سُہ گوٚو یہِ زِ وٕنیُک تام یہِ کینٛژھا تۄہہِ ہیوٚچھِو، گیوٚوُ، پتہٕ وٲتِو یوٚتَتھ، ریڈیو پار کٔرِتھ، ٹیلی ویژن پار کٔرِتھ، لُکن ہٕنٛدٮ۪ن محفلن منٛز گٔژھِتھ تتٮ۪تھ گٮ۪وُن، یتھ سۭتۍ چھِوا تُہۍ آز مطمئن؟ ہاں، کیٛازِ نہٕ؟ ہاں؟ ہے، کیٛاہ حظ؟ کیٛاہ باسان؟ انشاءاللہ، یِم یِم کلاکار محنت کران، سنگر آسان واریاہ واریاہ، یِم یِم محنت کران، تِم پکان برونٛہہ۔ یِم نہٕ محنت کران، تِم چھِ ضروٗری پتھ۔ بے شک۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اور ناظرین، آپ کا بھی بہت بہت شکریہ، آج بھی آپ ہمارے ساتھ برابر بنے رہے اس پورے وقت۔ ہمیں اپنی آرا و تجویز سے ضرور نوازیے گا کہ آج کا پروگرام آپ کو کیسا لگا۔ فی الحال ہم آج کے پروگرام میں آپ سے رخصت لیتے ہیں اس وعدے کے ساتھ کہ اللہ نے زندگی بخشی تو کل پھر سے انشاءاللہ۔ آپ کا یہ پسندیدہ پروگرام لے کر ہم ضرور آئیں گے، جس کا نام ہے گڈ مارننگ J&K۔ تہٕ کٔرۍتو بسم اللہ تہٕ گیتو کینٛہہ۔ ٲخرس پٮ۪ٹھ کینٛہہ تہِ۔ وِستا مُشکِل بار گوٚب گوٚو، یتھ راوُن پیوٚو، یتھ راوُن پیوٚو۔ گُلال پانس کالہٕ رنٛگ گوٚو، یتھ راوُن پیوٚو، یتھ راوُن پیوٚو۔ کیٛاہ کرنہِ آیس سمسارس، غم روٚس نہ زانٛہہ کیوٚو، غم روٚس نہ زانٛہہ کیوٚو۔ کیٛاہ کرنہِ آیس سمسارس، غم روٚس نہ زانٛہہ کیوٚو، غم روٚس نہ زانٛہہ کیوٚو۔ وَن کس ازلس یی لیکھِتھ گوٚو، یتھ راوُن پیوٚو، یتھ راوُن پیوٚو۔ وَن کس ازلس یی لیکھِتھ گوٚو، یتھ راوُن پیوٚو، یتھ راوُن۔